نحمده ونستعينه ونستغفره ونعوذ بالله من شرور انفسنا ومن سيئات اعمالنا من يهد الله فلا مضل له ومن يضلل فلا هادي له ونشهد ان لا اله الا الله وحده لا شريك له ونشهد ان محمدا عبده ورسوله قال الله تعالى في قران مجيد اعوذ بالله السميع العليم من الشيطان الرجيم بسم الله الرحمن الرحيم ذَلِكَ الْكِتَابُ لَا رَيْبَ فِيهِ وَقَالَ اللَّهُ تَعَالَى وَلَقَدْ يَسَّرْنَا الْقُرْآنَ لِلذِّكْرِ فَهَلْ مِن مُّدَّكِرٍ وَقَالَ اللَّهُ تَعَالَى بَلْ هُوَ قُرْآنٌ مَّجِيدٌ فِي لَوْحٍ مَّحْفُوظٍ صَدَقَ اللَّهُ الْعَظِيمُ وَصَدَقَ رَسُولُهُ النَّبِيُّ الْكَرِيمُ وَالْحَمْدُ لِلَّهِ رَبِّ الْعَالَمِينَ معزز ناظرین کرام السلام علیکم ورحمۃ اللہ وبرکاتہ اللہ تعالیٰ سٕنٛدِ عنایتہٕ تہٕ تٔمۍ سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ چھِ أزکہِ پٮ۪ٹھٕ مُطالعہِ قُرآنُک اَکھ مُسلسل تہٕ مُنظم سِلسِلہٕ شروٗع سَپدان اِسلام ٹی وی تہٕ بیٚیہِ اَڈَلٹ قُرآنِک ایجوکیشَن پرٛوگرام سرینگر کہِ باہمی تعاوُن تہٕ اِشتراک سۭتۍ اَسہِ چھِ اُمید کہِ تُہۍ نِیِو اَتھ پرٛوگرامَس منٛز سٮ۪ٹھاہ دِلچَسپی تِکیٛازِ یہِ چھُ قُرآنِ شریٖف کٮ۪ن آیاتَن الفاظَن ہُنٛد معنی تہٕ مفہوٗم سَمجھنُک اَکھ آسان تٔریٖن ذٔریعہٕ اَکھ تہٕ اَمہِ چہِ روشنی منٛز سَپدِ اِنشاء اللہ قُرآنِ شریٖفُک مُطالعہ سِلسِلہٕ وار تہٕ بیٚیہِ ترتیٖبَس منٛز تہٕ أزیُک یُس زَن اَمہِ سِلسِلُک گۄڈنیُک پرٛوگرام تُہٕنٛدِس خدمتَس منٛز پیش چھُ یہِ چھُ اَکھ تمہیٖدی یا اِنٹرٛڈَکٹرٛی پرٛوگرام اَکھ یَتھ منٛز أسۍ قُرآنِ شریٖفَس مُتعلِق وٕچھو زِ قُرآنِ شریٖفُک نزوٗل کَر سَپُد کِتھ پٲٹھۍ سَپُد تَمہِ پَتہٕ کِتھ پٲٹھۍ آو یہِ قُرآنِ شریٖف مِن اَن بِلا کَمہٕ کاست بغارِ تغیر تبدُل پنٛنہِ اَصٕل شَکلہِ منٛز تٔتھۍ شَکلہِ منٛز تِمنٕے الفاظَن تِمنٕے حروٗفَن ہِنٛدِس صوٗرتَس منٛز محفوٗظ تھاونہٕ قیامتَس تامَتھ یِمَن یَتھ اَندازَس منٛز یہِ نبی اکرم صلی اللہ علیہ وسلمَن پٮ۪ٹھ اللہ تعالیٰ سٕنٛدِ طرفہٕ حضرت جبریٖل امیٖن فرشتہٕ سٕنٛدِ ذٔریعہٕ نازِل سَپُد اَسہِ معلوٗم کہِ نزوٗلِ قُرآنُک آغاز سَپُد ییٚمہِ ساتہٕ زَن حضرت صلی اللہ علیہ وسلم ہٕنٛز عُمرِ پاک ٲس 40 وری ییٚمہِ ساتہٕ زَن تِم تشریٖف فرما ٲسۍ مکہ کہِ نوٲہی أکِس بستی ہِنٛدِس أکِس پہاڑ کِس پٮ۪ٹھ کَنۍ یُس زَن اَکھ غار چھُ یَتھ زَن غارِ ہِرا وَنان چھِ یُس زَن پنٛنہِ تٔتھۍ شَکلہِ منٛز سُہ غار یا گۄپھ وٕنہِ تہِ موٗجوٗد چھِ تٔتۍ ٲسۍ تِم تشریٖف فرما غور و فِکرَس منٛز تہٕ اللہ تعالیٰ ہَس کُن دَسبہٕ دعا تہٕ تٔمۍ سٕے کُن جُستجوٗ کَران تہٕ اللہ تعالیٰ سُنٛد فرشتہٕ سَپُد ظٲہِر جبریٖل امیٖن علیہ السلام تہٕ تَمہِ پَتہٕ سَپُد حضرت صلی اللہ علیہ وسلمَن پٮ۪ٹھ نزوٗلِ قُرآنُک آغاز ییٚلہِ زَن گۄڈنِچ آیت نازِل سَپٕز اللہ تعالیٰ سٕنٛدِ طرفہٕ تِمَن پٮ۪ٹھ سُہ چھِ سورہ الْعَلَقٕچ گۄڈنِچ 5 آیات اِقرا بِسمِ رَبِّكَ الَّذِی خَلَقَ خَلَقَ الْإِنسَانَ مِنْ عَلَقٍ اِقرا وَرَبُّكَ الْأَكْرَمُ الَّذِی عَلَّمَ بِالْقَلَمِ عَلَّمَ الْإِنسَانَ مَا لَمْ يَعْلَمْ یہِ اوس گۄڈنیُک وحی تہٕ ییٚمہِ وحی کہِ ذٔریعہٕ حضرت صلی اللہ علیہ وسلم نبوت کِس عظیٖم تریٖن منصبَس پٮ۪ٹھ فایِض سَپٕدۍ تہٕ تِم آیہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ پنٛنہِ طرفہٕ ٲخری پیغمبر ٲخری رسوٗل مُقرر کَرنہٕ اِنسان ہِنٛدِ رہنُمٲیی خٲطرٕ قیامتَس تانۍ تہٕ یہِ کِتاب یُس زَن تِمَن بدتدریٖج سِلسِلہٕ وار آیہِ نازِل کَرنہٕ تِہِنٛدِس قلبِ مُبارکَس پٮ۪ٹھ تہٕ یِہوٚے آیہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ اعلان کَرنہٕ کہِ یِہوٚے چھِ سۄ کِتاب یۄس زَن تِمَن الٰہی احکاماتو سۭتۍ چھِ بھرپوٗر تہٕ بٔرِتھ یِم زَن اِنسانَس قیامتَس تامَتھ زِندگی ہِنٛدٮ۪ن تَمام پہلوَن پٮ۪ٹھ اِنفرٲدی تہٕ اِجتِمٲعی سِیٲسی یا اِقتِصادی ذٲتی یا معاشرتی غرض اخلٲقی یا روحٲنی یا نفسیاتی یا قومی علاقٲیی یا بین الاقوٲمی سطحَس پٮ۪ٹھ یِمَن چیٖزَن ہِنٛز یِمَن رہنما اصوٗلَن ہٕنٛز اِنسانَس ضروٗرت پیٚیہِ تہٕ تِم اصوٗل آیہِ یَتھ قُرآنِ شریٖفَس منٛز اللہ تعالیٰ سٕنٛدِ طرفہٕ حضرت صلی اللہ سٕنٛدِ پٮ۪ٹھ نازِل کَرنہٕ تہٕ تَمہِ پَتہٕ آیہِ یہِ کِتاب محفوٗظ بَناونہٕ تٔمِس چھُ قُرآنِ شریٖف اللہ فرماوُن اللہ تعالیٰ قُرآنِ شریٖفسٕے منٛز کہِ اِنا نحنُ نَزَلنا ذِکر بَینا اللہُ الحافِظوٗن زِ پٔزۍ پٲٹھۍ کوٚر یہِ نصیٖحتُک پیغام یعنی قُرآن اَسی نازِل محمد عربی صلی اللہ سٕنٛدِس پٮ۪ٹھ اَمہِ کہِ حِفاظتٕچ ذِمہٕ دٲری چھِ أسۍ پانَس پٮ۪ٹھ رَٹان تِکیٛازِ قُرآنِ شریٖف برونٛٹھ تہِ آسہِ آیہِ کِتاب نازِل کَرنہٕ حضرت صلی اللہ علیہ وسلم چھِ أسۍ مانان اَسہِ چھُ ایٖمان تہٕ یقیٖن کہِ تِم چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ سوزناومٕتۍ آخری پیغمبر تہٕ اِسلامُک آغاز سَپُد یَتھ دُنیاہَس منٛز تَمہِ دۄہ ییٚمہِ دۄہ زَن گۄڈنیُک اِنسان حضرت آدم یَتھ دُنیاہَس منٛز آو سوزنہٕ جنتہٕ پٮ۪ٹھٕ تِکیٛازِ یِتھ پٲٹھۍ اوس آدم نہ صرف گۄڈنیُک اِنسان
بلکہ گوڈنک مسلمان یعنی اللہ تعالیٰ سن فرما دار بند تو بے اللہ تعالیٰ سن گوڈنک پیغمبر تو رسول تو ام پت حضرت آدمس پت رود سلسل جاری واریا پیغمبر آئے مگر قرآن شریف من صرف پنسن پیغمبر تذکر تو یلدن حدیث من اک حدیث مشہور حدیث مسند احمد بن حنبل من منقول کہ فرمو نبی اکرم صلی اللہ علیہ وسلم کہ اللہ تعالیٰ سوز انسان ہند رہنمائی خاطر دنیا کن مختلف خطن من یا علاقن من مختلف قبائلن تو قبیلن کن تاریخ کن مختلف ادوارن من انبیاء تو رسول یہ مجموعی تعداد اک لچھ تو ثوہ ساس تو سی فرمو تمو من تر ہت پندہ صاحب کتاب یعنی من پر کتاب تو نازل آئی کرنا مگر قرآن شریفس من صرف پنچن پیغمبر تذکر ناو ہیت تو تم پت کتابن ہند تذکر صرف مخصوص کیسن چون کتابن یعنی تورات یس حضرت موسیٰ علیہ السلام پر نازل آئی کرنا انسان ہند رہنمائی خاطر تم پت انجیل تو یس بیاہ کتاب حضرت عیسیٰ علیہ السلام پر امی نزول سپود تو یہ پہ بیاہ کتاب زبور یس حضرت داود علیہ السلام آئی دن تم پت آخری کتاب تو آخری پیغام اللہ تعالیٰ سن قرآن یس زن نبی آخر زمان حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم پر نازل سپود تو تم پت انسان ہند رہنمائی خاطر یم زن تمام اصول فراہم کر یم زن قرآن شریف برو کتاب نازل سپز تم کی حفاظت ذمہ داری آم انسان پر سپرد کر نمبر اک نمبر ز چونکہ ہر کسی پیغمبرس پہ پیغمبر سن یا دنیا تشریف ان پتہ اس لازمی طور بیاکھ پیغمبر یوان اس لیے اکس پیغمبر سن تعلیمات ہن تحفظ اس ضرورت مگر کن محدود وقتس لیکن ام پتہ اس بیاکھ پیغمبر یوان اس سلسلہ رود ساس بجن ورین جاری تو پیغمبر ہن مجموعی تعداد بیان کرن اکھ لے سو ساس اس لیے تمن کتابن ہند مکمل حفاظت اگرچہ انسان سپرد آئے کرنا انسان سب تت امتحان سن ناکام اس تاریخ کے طور ثابت تم کتاب روز پنہ اصل شکل تو اصل صورت مز موجود تو محفوظ کی تھی دم پہلو تو تم ہند حتمی حفاظت اس شاید تیزہ ضرورت تہ تک ہر کن ہر کس پیغمبرس پتہ اس بیاکھ پیغمبر اکہ کتاب پتہ اس بیاکھ کتاب نازل سپدان کن خاص دور خاطر کن خاص علاقہ خاطر اللہ تعالیٰ سن پہ رہنمائی ہند اصول فراہم کران کران مگر چونکہ قرآن یہ آخری پیغمبر صلی اللہ علیہ وسلم پہ نازل سپد اس لیے آخری کلام تو قیامتس تامت نہ چھ کانہہ پیغمبر یا رسول ان وول تو نہ کانہہ کتاب نازل سپدن واجن اس لیے اس ضروری یہ قرآن یہ پنہ اصل ترین شکل مز محفوظ تھونا تو یہ ذمہ داری کر اللہ تعالیٰ پانس پہ ملازم یہ ونت انا نحن نزلنا ذکر وانا له لحافظون یہ قرآن یہ نصیحت پیغام سوز اس تو اس لیے کرو ام چی اس حفاظت تہ اس لیے اس قرآن اس آز ات مز اس دنیا کس کن خطس مز کن علاقس مز چاہے چھپان پریسس پہ یا کان تبرکن تو ثواب کی نیت قلم سے لکھان یا چان سان کمپیوٹر چپن مز یا یتھے پہ کن تر ڈوائس مز موجود یا یتھے پہ لچھ بدن لکن ہند سینن مز موجود یمن زن ون حفاظ کران یمن زن حافظ ون یا حفاظ تو یہ قرآن ات قرآن شریفس متعلق کن شک ضرورت یہ لار تک قرآن شریف ابتداس من ون دالکل کتاب لار وفی یہ سو کتاب یت مز کان شک یعنی یہ بالکل من ان سو کتاب تمے الفاظ تمے حروف یم ژدہ شیت وری برو حضرت صلی اللہ علیہ وسلم پر نازل سپد ات مز کان شک کرنے گنجائش تو ضرورت یہ طرف چونکہ یہ اللہ تعالیٰ سند کلام تمہ موجود امکس امکن تعلیمات پہ شکچ کان گنجائشی تو اس وچان یم سات تہ قرآن شریف نازل سپد حضرت صلی اللہ علیہ وسلم اس بس اوقات نبوت کن ابتدائی ایامن مز یل جبریل امین علیہ السلام وحیت یہ ہے حضرت صلی اللہ علیہ وسلم اس معلوم یہ ذمہ داری یہ مے چھ یہ کلام اللہ تعالیٰ سن واتنون پنن سامعین تامت عالم انسانیت تامت اس لیے گوس خدا نخواست ات مز کان تغیر سپدن تمہ موجود کیا حضرت صلی اللہ علیہ وسلم نبوت کن ابتدائی ایامن مز یل جبریل امین علیہ السلام وحی فرماون وحی واتناون حضرت صلی اللہ علیہ وسلم اس پنہ زبان مبارک سے دہراون امک نیت یہ گوس مے یاد روزن کان چیز کان لفظ کان حرف گوس محو میان ذہن پہ سپدن مگر ات آو اللہ تعالیٰ سن طرف تہند خطر تسکین تو تسلی ایک آیت نازل کرنے
مختلف مقامات منز قرآن شریف مثلا اخ آیت تھس پران یوز سورہ آلاس منز یت من اللہ تعالیٰ حضرت صلی اللہ علیہ وسلم فرمو سنو کریو کا فلا تنسا اے نبی صلی اللہ علیہ وسلم تو ما یہ فکر اسی چھ قرآن تہ واتناون تو تہ پرناون تہ واتناون فلا تنسا تہ گسنی مشت یہ سن ذمہ داری تہندس دلس تہندس قلب مبارکس پہ یہ مکمل طور محفوظ کر اس لیے اس قرآن شریف کی ابتدائی حفاظت انتظام یہ یوتہ قرآن نازل گھے احمد صلی اللہ علیہ وسلم اس مکمل یاد روزان تہندس ذہنی مبارکس پہ نقص روزان یم تسا اوقات ابتدائی ایام من عرض زبان مبارکس حرکت یاد تھونے خطر اللہ تعالیٰ سند طرف سپود یہ آیت نازل اس آز وچان سورہ القیامس من کہ لا تو حرک بھی لسان کلتا اجل بھی انا علینا جم آخو و قرآن اے محمد صلی اللہ علیہ وسلم یم سازن تہ پہ قرآن نزول آ سپدان تھی مہ دیو پنہ زبانی ہر کت کھانا تھی مہ کرو کوشش یاد کرنے تکیاز یہ قرآن نازل کرن سین ذمہ داری یہ بیان کرن تو تہ واتناون سین ذمہ داری و جمع امک محفوظ تھون تو جمع کرن مکمل نقش تھون تہندس ذہنس مجھے یہ سن ذمہ داری یت پہ قرآن شریف کے گڈنک حفاظت انتظام اس اللہ تعالیٰ سند منصوبہ مطابق سو اس یہ یوتہ قرآن نازل گھے تیوت اس حضرت صلی اللہ علیہ وسلم مکمل حفظ تم پت اس حضرت صلی اللہ علیہ وسلم معمول یل قرآن نازل سپدہ تہندے منصب نبوت مطابق اس تم فوراً پن ساتھین صحابن بوزناوان کہ یم آیات گئی نازل تو تم تس تلقین کران کہ تھی کرو یوتہ تھی ممکن سب یہ قرآن آیات آسو یاد کران تو صحابن من اس یہ اک رواج اک عادت مبارک کہ یوتہ قرآن تم بوزان حضرت صلی اللہ علیہ وسلم نش تم یاد کران تہند دلن من تس من یہ حفظ روزان تو محفوظ روزان یہ اس حفاظت دم درج انتظام مگر حضرت صلی اللہ علیہ وسلم اتن تھو نی محدود بلکہ اذن الہی مطابق یل تہ وحی کھانا سپدہ حضرت صلی اللہ علیہ وسلم اس کی اصحاب مقرر کرمت یم زن لیکھن پرن زانہن تکیاز تمہ سات اس عربس مز یا پور دنیا مز لیکھن پرنک رواج تعلیم اس عام مگر تم پتہ تہ کی مخصوص صحابی یم زن لیکھن پرن زانان اس تم مز حضرت ابوبکر عمر عثمان علی رضوان اللہ تعالیٰ علیہم اجمعین یا یہ تھا باقی صحابہ حضرت زید بن ثابت یہ پہ مجموعی طور کل بیان آمت سیرت حدیثن کتابن آمت بیان کرنے دوی تجی اس اصحاب تم یمن زن حضرت صلی اللہ علیہ وسلم پنس نبوت کس ترون ورین ہندس دورس مز مختلف اوقات پہ ذمہ داری سپرد کرم قرآن شریف لیکھنچ یل تم وحی سپدے حضرت صلی اللہ علیہ وسلم تم بوزنان تم تحریر کران لیکھان تو تم تیتھے یوت نا بلکہ یل تم لیکھان پتہ حضرت صلی اللہ علیہ وسلم تم پرسان مو بیان کرو تہ کیا لکھو ات متعلق اک مشہور حدیث حضرت زید بن ثابت رضی اللہ تعالیٰ عنہ کاتب وحی فرمان کہ یل کھانا وحی نظر سپدہ حضرت صلی اللہ علیہ وسلم اس میں بلوت انان تم پتہ اسم فرمان اے زید یہ لکھ چھ لکھن پرم زانن یہ لکھ یل بہ تحریر کرہا تم پتہ اسم ونان حضرت زید بن ثابت فرمان فیضا فرق تو قال اقرا یم ساتھ لکھت فارغ سپدہ حضرت صلی اللہ علیہ وسلم اسم فرمان اے زید ژٕ پر ژے کیا لکھت فہ اقرا ہو بس اس بہ تیسن پران یہ لکھمت آسہ ہے فعین خان فی ہے سکتن اکامہ اگر زن ما ات مز کی کمی پیشی یا فرق آسہ معمولی تہ سپدمت حضرت صلی اللہ علیہ وسلم امہ سات تصحیح فرمان کہ نہ زید یت پٹھ لکھ یت پٹھ اس تی لکھنے تحریر یہ حضرت صلی اللہ علیہ وسلم پر نازل سپدہ ہے یہ لکھن چونکہ کاغذ اس ایجاد سپدمت پرنٹنگ پریس اس تم موجوب اس وقت کے دستور مطابق لکھنے وا کمن اونٹن ہندن اڑزن پہ یمن زن تہ تلن تم پتہ اس تر پہ تحریر کرنے یا خضر کلین ہند گوڈ یم زن تم نچ نچ مشق یا تختی ہس تلن تر پہ اس تحریر کرنے یا چمرک پارچی اس زیل ہس یا ریل تم پہ اس تحریر کرنے یا یہ پہ کنین ہند تن تخت یعنی یمن زن سلیٹ ونان امی قسم کن چیزن پہ اس قرآن محفوظ کرنے گوتا مطلب یم سات یوتہ قرآن نازل سپدان اس تیوتہ اس سہ تحریر امچ تاریخی طور مثال تاریا مثال مزہ اک مشہور مثال حضرت عمر فاروق سن یم سات حضرت عمر فاروق سس واقعہ بڑ مشہور ونکس ون تمک تفصیلی تفصیلات واقع مگر اخت یم سات زن حضرت عمر فاروق اکہ پھر پنہ ہمشیرس نش گئی حضرت عمر اون ایمان اونمت مگر تمس وس یہ شکایت کہ تم سن بینی یعنی فاطمہ
تہٕ بیٚیہِ تٔمۍ سُنٛد بیم یِم زَن ناو اوس فاطمہ تہٕ بیٚیہِ تٔمۍ سُنٛد بیم سعید یِم زَن ٲسۍ یِمو دار اِسلام منٛز دٲخل ٲسۍ سَپدیمٕتۍ تہٕ عمر فاروق گوٚو بَڑٕ جوشَس منٛز تِمن تمبیح کرنہٕ خٲطرٕ زِ تۄہہِ کِتھ کیازِ کوٚروٕ اِسلام قبوٗل تِکیازِ وُنہِ اوس حضرت عمر رضی اللہ عنہ ایمان اوٚنمُت تہٕ أسۍ وٕچھان چھِ تاریخی واقعاتن منٛز ییٚمہِ ساتہٕ تِم تِہُنٛد دولت خانس پٮ۪ٹھ وٲتۍ امہِ پتہٕ بوٗزُکھ آواز یِم ٲسۍ کیاہ تھام پران تہٕ حضرت عمرن دِژ آواز امہِ پتہٕ دروازٕ دکہٕ دِتھ ژایہِ اندر تہٕ امہِ پتہٕ وٕچھِکھ پنٕنۍ ہمشیت پنُن بیم تِمن پٮ۪ٹھ برسے فرمو کیاہ تُہۍ ونہوکھ تُہۍ چھُوا مُسلمان بنیمٕتۍ امہِ پتہٕ کٔرِکھ تِم لہو لہان زبردست دیُت تِمن کہِ تُہۍ یِیِو واپس شِرکس کُفرکِس پنٕنِس آبٲیی دیٖنس کُن ییٚلہِ حضرت عمر تھوٚک تِمن پٮ۪ٹھ اتھ استعمال کران کران تٔمۍ سٕنٛز ہمشیر فاطمہ ؤژھ اے میانہِ بایہِ بہٕ ونے اکھ کتھ کہِ اگر ژٕ اسہِ پٮ۪ٹھ یہِ زبردستی تہٕ زیادتی کران چھُکھ امہِ نیتہٕ کہِ أسۍ کیاہ پھیرو اسلام نِش تیٚلہِ چھُ ژےٚ خیالہِ خام ییٚمہِ سٕنٛز دِلس منٛز یہِ ایمان کلمہٕ داخل سپُد ییٚمہِ محمد عربی صلی اللہ علیہ وسلم پٮ۪ٹھ ایمان اوٚن سُہ چھُنہٕ پتہٕ تمہِ نِش نیران کینٛہہ تہِ حضرت عمرس گوٚو امیُک زبردست اثر پنٕنہِ جایہِ گوٚو اتھ پنٕنٮ۪ن حرکاتن پٮ۪ٹھ پریشان تہٕ پشیمان تہِ امہِ پتہٕ کوٚرُن عرض بٲیِس بیٚنہِ تہِ تہٕ أمِس بیمس تہِ اے مےٚ ؤنۍتو تُہۍ کیاہ ٲسِو پران بہٕ تہِ وٕچھ ہا سُہ تہٕ امہِ ساتہٕ ٲس دَرزل حضرت فاطمہ یعنی حضرت عمر سٕنٛز ہمشیر بیٚیہِ تٔمۍ سُنٛد بیم صٲب یِم ٲسۍ پنٕنِس اُستاد حضرت خبابس نِش قۄران شریٖف پران ییٚمہِ ساتہٕ تِمن توٚرُن فِکرِ عمر سُنٛد دِل ہیوٚتُن نرمُن تِمو کوٚر پنٕنِس اُستادس آلو یُس زن تِمو چھُپومُت اوس گرسٕے منٛز تہٕ امہِ پتہٕ عمر فاروقن ییٚلہِ زبردست اِصرار کوٚر زِ بہٕ تہِ وٕچھ ہا تُہۍ کیاہ ٲسِو پران تہٕ یہِ ہمشیر ؤژھ تٔمِس نہ اَسہِ یُس یہِ قۄران آمُت چھُ اتھ منٛز اکھ آیت کہِ لا یمسہُ الا المطہرون کہِ اتھ ہیٚکہِ نہٕ قۄرانَس کانٛہہ اَتھٕ لٲگِتھ یوٚتنَس تامَتھ نہٕ سُہ پاکہٕ صاف آسہِ اِسلیے ژٕ کر وضوٗ گوٚژھُل اَدٕ ہٮ۪کو ژےٚ أسۍ یہِ قۄران سُہ پیش کٔرِتھ یا سُہ حِصہٕ یُس نٲزِل سَپدیومُت چھُ یا سُہ حِصہٕ یُس أسۍ وٕنکیٚس پَنٕنِس اُستادَس نِش پَران ٲسۍ حضرت عمرَس اوس اَثر گوٚمُت سُہ گوٚو غسوٗل کوٚرُن وضوٗ کوٚرُن اَمہِ پَتہٕ آو واپَس اَمہِ پَتہٕ دیُتو یِمو پنٛنہِ ہمشیرَن تٔمِس قۄران شریٖفُک تِم کاغذ کیٚنٛہہ ورق یا تِم یَتھ پٮ۪ٹھ سُہ لیٖکھِتھ آسہِ خٔزٕر دِلَن پٮ۪ٹھ یا کُنہِ پٮ۪ٹھ اَمہِ پَتہٕ روٚٹ عمر فاروقُن یہِ اوس سورہ طٰہَس پٮ۪ٹھ مُشتمِل کیٚنٛہہ آیات یِم زَن تِمو پٔرۍ گوٚو اَمہِ سۭتۍ طور فِکرِ تَمہِ وقتہٕ اوس قۄران شریٖف تحریٖرَن موٗجوٗد اِسلیے آو قۄران شریٖف حضرت محمد عربی صلی اللہ علیہ وسلم وقتے تحریٖر کَرنہٕ تہٕ یُس زَن عام طور غلط فہمی چھِ کہِ قۄران شریٖف کوٚر جمع خلیٖفہِ سوم حضرت عثمان غنی رضی اللہ تعالیٰ یہِ چھُنہٕ حقیٖقتَس پٮ۪ٹھ مبنی اگر تہِ یہِ حقیٖقت چھِ کہِ قۄران شریٖف کِس تدویٖنَس منٛز تہٕ تَمہِ پَتہٕ تَمہِ کِس پھیلاوَس منٛز حِفاظتَس منٛز چھُ حضرت عثمان غنی رضی اللہ تعالیٰ سُنٛد اِنتِہٲیی اہم رول مگر یہِ رول چھُنہٕ کہِ تِمو کیٛاہ لیوٚکھ قۄران شریٖف گۄڈنِچ لَٹہِ بٔلکہِ قۄران شریٖف اوس احمد صلی اللہ علیہ وسلم وقتہٕ آمُت لیکھنہٕ ییٚمہِ ساتہٕ تِہنٛدِ ییٚمہِ دُنیا منٛز تشریٖف نِنہٕ پَتہٕ ابوٗ بکر صدیٖق رضی اللہ تعالیٰ عنہ سُنٛد وقتہٕ آو پَتہٕ یہِ تحریٖری شکلَن مُختلِف چاہے دوٚپ مےٚ قۄران خٔزٕر دیلَن پٮ۪ٹھ یا کَنٮ۪ن ہِنٛدٮ۪ن سِلیٹَن پٮ۪ٹھ یا اوٗنٛٹَن ہِنٛزَن أڑجَن تَہَن پٮ۪ٹھ اوس آمُت لیکھنہٕ یہِ آو سورُے جمع کَرنہٕ حضرت ابوٗ بکر صدیٖقَن کوٚر حضرت عمر فاروق سٕنٛدِس مَشوَرَس پٮ۪ٹھ اَکھ کمیٹی مُقرر بَہَن صحابَن پٮ۪ٹھ یِمو زَن یِم سٲری مَسوٕد جمع کٔرۍ تَمہِ پَتہٕ بَنووُکھ اَکھ اَکٕے کاپی قۄران شریٖفٕچ بَینہِ دَفتین یعنی اَکی سایزُک تہٕ أکسٕے جِلدَس منٛز کوٚرُکھ یہِ بنٛد تہٕ محفوٗظ تہٕ ابوٗ بکر صدیٖق رضی اللہ تعالیٰ سُنٛد وقتہٕ اَمہِ پَتہٕ اوس یِہوٚے سٹینڈٲڈ کاپی یِہوٚے ووت حضرت عمر فاروقَس نِش دٔیمِس خلیٖفہِ حضرت ابوٗ بکر صدیٖق سٕنٛدِ وفات پَتہٕ خلیٖفہِ ثانی عمر فاروق رضی اللہ تعالیٰ پَتہٕ کٔر تِمو یہِ سُپرٕد پنٛنہِ صاحبزادِ حضرت حفصَس نِش ییٚمہِ ساتہٕ ترٛیِم خلیٖف حضرت عثمانی غنی رضی اللہ تعالیٰ عنہ خلیٖفہٕ بَنے تِمو کٔر یہِ حضرت حفصہ سٕنٛز کاپی حٲصِل اَمہِ پَتہٕ بَنٲوِکھ اَمِکۍ نقٕل اَمِکۍ وارِ ژور پانٛژھ نقٕل آیہِ اَمِکۍ بَناونہٕ کاپی ٹرٛوٗ کاپیٖز آیہِ یِم چھِ بَناونہٕ تہٕ اَمہِ پَتہٕ حضرت عثمان سٕنٛدِ وقتہٕ چوٗنٛکہِ اوس اِسلام واریاہ پھٔہلیومُت اَکہِ طرفہٕ شُمٲلی افریٖقہ کٮ۪ن ممالکَن دوٚیمہِ طرفہٕ نیٖم برعظم ہِندوستان پاکِستان کٮ۪ن سرحدَن پٮ۪ٹھ اوس اِسلام دستک دِوان ترٛیمہِ طرفہٕ اوس ایران تہِ تِمو فتح کوٚرمُت آرمینیت آذربایجان تہٕ یوگوسلاویا تامَتھ اوس اِسلام پَکان ٹٔرکی کُن اوس اِسلام پَکان تہٕ فتح کوٚرمُت یِتھ پٲٹھۍ اوس لبہٕ لہجُک یا کِرتَس منٛز کیٚنٛہہ معموٗلی تغیر تبدُل گژھان حضرت عثمان رضی اللہ تعالیٰ عنہ کٔر یہِ کاپی حٲصِل حضرت حفصَس نِش تَمہِ پَتہٕ کٔرِکھ سٲری موٗمِن جمع أکسٕے کِرتَس أکسٕے لہجَس پٮ۪ٹھ تَمہِ نٮ۪سبت کِنۍ چھِ تِمن وَنان جامِل قۄران نہ کہِ اَمہِ لِحاظہٕ
کہ تمو کور گونٹ لٹ قران جمع ام پتہ وہ سلسلہ جاری برونٹھ کن تم پتہ ات عرب تم سات اوس زبر زیر لکھنس یا پیش لکھنس یا تشدید تو باقی چیزن ہن ضرورت تھی مگر ام پتہ یہ اسلام ہتو پھالن عرب پٹھ اجمی ممالکن تمت یمن عربن پہ پہ ضرورت سو سب حضرت علی کرم اللہ تعالی وجن زری تین دور سم تک آغاز ام پتہ خلفائے راشدین پتہ رودی سلسلہ جاری یتنس تامتن تم پتہ پرنٹنگ پریس ایجاد سپد گڈ کاغذ ایجاد دریافت سپد ایجاد سپد ام پتہ کاغذس پہ لکھنے تحریری طور اتھو سیت تم پتہ پرنٹنگ پریس بنیو ایجاد سپد دریافت سپد تو تم پتہ آو پریس کے ذریعے قرآن شریف لکھنے یت پوٹ مختلف مراحل کن گزرت ونکس اس قرآن اس موجود سہ مینان ونکس ہکو ام کے ثبوت سن درجن واد مثال پیش کر مثلاً اس حضرت عثمان غنی رضی اللہ تعالیٰ عنہ سن وقت زن امی حضرت حفصہ صدیق قرآن شریف کی کاپی آئی بناونے مختلف دارالخلافن آئی سوزنے شام مصر یا ایران کے ممالکن یا باقی علاقن تاکہ سری مسلمان گھن متحد تو متفق اکسی قرتس اکسی لہجس پہ تو ام پتہ سہ قرآن شریف اس قرآن شریف کس تلاوت دوران حضرت عثمان غنی رضی اللہ تعالیٰ شہید سپد یس مزن تہند خون مبارک دب تم چی کاپی ون تہ موجود دنیا کن مختلف لائبریرین من مثلاً ٹرکی من استنبول تمچ کاپی موجود یہ پہ انڈیا ہاؤس لائبریری لنڈنس من تمچ کاپی تو یتھے پٹھن چھ تاشکندس من تمچ اک مستند کاپی موجود اگر سہ کاپی ونکس کڑون تم پتہ ونکس دنیا کس کن خطس پہ چھپن واجن کھ قرآن شریف کاپی یا نسخہ اس کڑو ام پتہ ملاؤ پان ون کھ فرق سپدن یم کوشش آئی کرنے آز برو کی وری آئی میونک یونیورسٹی جرمنی ہند طرف یہ وچن زی قرآن شریفس من مز تغیر گوبت پتم ژدہن شتن ورین دوی تجی ساس قرآنک نسخہ جمع کرنے گوڈ پٹ حضرت ابو بکر عثمان رضی اللہ تعالیٰ سن وقت پٹھے وہم صدی تامت ام پتہ تم باہمی معاذ کرنے تر مز آئی کھ تغیر تبدل کھ فرق لبن کہین یت مجھ و آج اس نش قرآن شریف موجود یعنی شہ ساس شہ ہت شرح آیاتن پہ مشتمل قرآن اکھ ہت ژدہ سور یا چیپٹر زن سورس انگریز پہ چیپٹر تو اکھ ہت ژدہ سورن پہ مشتمل یت من شیشیت سور مکی زن احمد صلی اللہ علیہ وسلم پہ مکہ معظمس من نازل سپد اٹھووہ سور تم زن احمد صلی اللہ علیہ وسلم پہ مدینہ منورس من نازل سپد تمہ تم ون مدنی سور ام پتہ کل رکو یا پیراگراف قرآن شریف سن پانچ ہت ژتجی کل الفاظ ست ستھ ساس نو شیت ثوہ تر مجموعی طور حروفن ہند تعداد قرآن شریف من تر لچھ تروہ ساس ست ہت شیٹ تو آج چھن اکہ حرف تو اکہ لفظ کھ فرق قرآن شریف مز تمہ قرآن کمپیئر کرت اس ژدہ شیت وری بروٹ حضرت جبریل امین علیہ السلام سن ذریعہ اللہ تعالیٰ سند کلام احمد صلی اللہ علیہ وسلم پہ نازل سپد تو اتھے پٹھن چھ معلوم گوڈنچ آیت اس نازل سپز احمد صلی اللہ علیہ وسلم پہ سو سورہ الفلکچ آیت اقرا بسم ربک الذی خلق ام پتہ آخری آیت اس قرآن شریف نازل سپز احمد صلی اللہ علیہ وسلم ہند یم دنیا مز تشریف نن برو کی سوچ البکر زہت اکشی تم آیت کہ وت تھکو یا من ترجعون فیہ الی اللہ ثم توفی کل نفس ما کسبت فہم لا یظلمون اتھے پہ قرآن صبح ساروی کھت بڑ آیت کس زن وچان البکر سمجھ آیت نمبر زہت دہشیت یا یلدین آمنو اذا تداین تم بدین الی اجل مسلمن فاکتبو یہ سٹھا وسیع آیت یہ قرآن صبح طویل ترین زیٹھ آیت تو ام پتہ مختصر ترین آیت زن قرآن شریف سہ سورہ دہاچ گۄڈنچ آیت وت دہا یہ مختصر ترین آیت یہ دپان قرآن شریف ساروی کھت بوڑ سور اس زن دون ہتن تو شی شیتن آیتن یا جملن یا سینٹینسن پہ مشتمل سہ البقرہ تو ام پتہ قرآن شریف مختصر ترین سور سہ گو سورہ الکوثر ان اتیناک الکوثر فصل لربک وانحر ان شانئک هو الابتر مے کور عرض یتھے پہ قرآن شریف آیات اس نازل گسان کن سات اخ آیات کن سات پانچ کن سات دہ کن سات زیادہ تو ات پہ آئی جمع کرنے احمد صلی اللہ علیہ وسلم وقت نہ صرف ذہنی طور حفظ کس صورت من بلکہ تحریری طور قلم کے ذریعے تہ تو قرآن شریف زن ساروی کھت لوکٹ وحی اکہ لٹ نازل گئی مختصر ترین وحی سہ سورہ نس آیت نمبر ژُنمتک اک جز غیر اول درر یہ اک وقت گئی یہ ژھوٹ آیت نازل آیتک اک حصہ یہ تہ محفوظ تھو یہ تھا قرآن شریف ساروی کھت وسیع
زن آیت یک وقت وحی نازل گو اکسی لحجہ سمنا اکی وقت حضرت جبریل سنزری سوچو سورہ انعام اکت پانچ سٹھ آیتن پر مشتمل یزن ایک وقت سوری سورہ اکت پانچ سٹھ آیت یہ ساری کو طویل ترین وحی یزن آہنز صلی اللہ علیہ وسلم پر نازل سبت خیر یہ چھو قرآن شریفس متعلق کیا ابتدائی معلومات یہ دن ایسی ذہنس من محفوظ پزن تھاون تیگر ایم سیٹ لگ اس قرآن شریف پارنے سن مدد تو یزن آز الحمدللہ بکر بیچ چھوز بھی سٹھا شکر گزار تو ممنوع اسلام ٹی وی یوک تو یہ موزن اڈل قرآنک ایجوکیشن پروگرام زن پتہ میں وری وعدہ پیٹھ مطالعہ قرآن کن توجہ کرت نوجوانن لوکٹین بڑن سارنی کن سارنی متوجہ کران چھو زی قرآن شریف اللہ تعالی سنز کتاب یہ دنیا مز اکس فرد سن مطلب فرد سن زندگی مز انقلاب برپا کرنے خطر آمز تو اقوام بدلاؤن خطر عالمی انسانیت تاریخ تبدیل کرنے خطر نازل گمز اس لیے ام خطر چھو لازم یہ کتاب یہ پارن سمجھن تو اڈل قرآنک ایجوکیشن پروگرام چھو ام خطر کوشان تو یہ زن یہ سلسلہ مطالعہ قرآن اس کے پر انشاءاللہ شروع سب ترتیب اس مز اگر تشت اس مز تاون اس تاہی درخواست کران تہند بھرپور عملی تاون کہ تاون طریق کیا چھ یم سات آئند انشاءاللہ دیم یہ زن امک پروگرام آس سورہ ترتیب اس سورہ فاتحہ ام پتہ یم سات سو مکمل گس البقری آیات گسن شروع یہ سلسلہ وار روز سلسلہ جاری التماس کرو بس کہ تم سات ایز تو قرآن شریف تھا برونٹ کن کھولت یمن آیاتن متعلق یتن بیان آ سپدان زی ون چھ آز یم آیات پارن تات کن زوی نظر تھوان تم پہ یہ معنی بیان سپدہ تات کن تجو توجہ فرماون یہ تھوڑا بہت تمن ہز ضرورت آس کن جائے وضاحت یا ایکسپلینیشن سہ آس یہ کر یت پٹھ سپد یا انٹر ایکٹیو پروگرام یا آس صرف یک طرف کی تس یسان اس یہ پروگرام وچ یا بوز سہ گھر قرآن شریف کس مطالعس من بھرپور شامل سپدن یہ زان اگرچہ قرآن شریف تلاوت سے انتہائی درجی ثواب حضرت صلی اللہ علیہ وسلم فرمو تلاوت قرآن شریف باعث برکت باعث فضیلت اکس لفظ سے دہ ثواب ملان تلاوت مز سی فرمو الف لام میم چھنا اکھ لفظ بلکہ ترے الف لام تو میم اس امس تلاوت کر ادا ہے بلکہ ترہ ثواب مل تمس شخص شخص زن یہ تلاوت کر مگر ات تلاوت ست سمجھ تلاوت کلام پاک قرآن شریف کے متعلق صرف گڈنک قدم نہ کہ آخری منزل اس لیے تلاوت ست سا پار سمجھ تتھے پاٹھ یت مجھ باقی کتاب پران بلکہ یہ کتاب ڈیمانڈ کر گھو زیادہ کھت زیادہ توجہ ات کتاب کر تاکہ انصاف سپد ام پہ ہچو وچو ام قرآن شریفن انقلاب عظیم برپا کور دنیا مز دنیا تاریخی چینج کر تبدیل کر اک صالح انقلاب برپا کور تو ام پہ اک ضابطہ حیات پیش کر عالم انسانیت بروٹ کن اس قیامت تامت یم شمع روشن روز اس ن زان تہ ہیکہ ھت گھت تو سہ کت مز سپد ات قرآن شریفس مز کیا عظمت کیا فضیلت کیا قدرت امکس اکس اکس لفظس اکس حرفس مز سو تاثیر یہ زن فرد سند پہ اقوام تو عالمن تامت دنیا تقدیر بدلان صلاحیت تھوان تتھے پہ یہ تمہ وقت اس یت میں یم سات قرآن نازل سپد اس لیے اس تو ات پروگرامس مز شامل سپدن تو ناظرین کرام التماس کہ تم یل تہ کوپریشن روز تہد تعاون روز عملی تھی زی تم سپدن ات متعلق قرآنس مز شامل وقتاً فوقتاً ممکن اکہ قرآن شریف مطالعہ سلسلہ وار چلنس دوران آس کم پروگرام تم قسم تیتنس مرتب یل زن ناظرین کرام ات متعلق کن جائے وضاحت ضرورت آس یا ونن ولس کان غلطی آس گمز تمس نشاندہی یا مزید وضاحت یا تشریح ضرورت ہے تم خطر سپد کھانا پروگرام درمیان سوال جواب پر مشتمل مش امید تھی کرو میان کیسن آرن پر غور ام پت کرو تھی شمولیت اس پروگرام من سلسلہ وار انشاء اللہ تعالی شکریہ السلام علیکم ورحمۃ اللہ وبرکاتہ